اسلام علیکم دوستو بہٕ چھُس ویلکم کران تُہۍ سانہِ چینلہِ منٛز دوستو یتھ ویٖڈیوس منٛز کرو أسۍ لڑکی مُتعلِق کتھ یۄس زن کُمفو ماسٹر چھِ دوستو گۄڈٕ وٕچھِو تُہۍ ویٖڈیو کلِپ امہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ دوستو تۄہہِ آسہِ ویٖڈیو کِلِپ وٕچھمٕژ یَتھ منٛز زَن اَکھ لٔڑکی چھِ کُمفو ماسٹر چھِ یہِ دوستو تۄہہِ آسہِ وٕچھمٕژ کہِ مطلب أمِس منٛز کوٗتاہ زیادٕ ٹیلٮ۪نٛٹ چھُ أمِس چھِ ٹیلٮ۪نٛٹ مگر تیٚلہِ تہِ چھِ أمۍ حِجاب مطلب تیٚلہِ تہِ چھِ حِجاب لاگان حِجاب پَسنٛد کَران مطلب یہِ چھِ تِمَن لٔڑکِیَن خٲطرٕ مِثال کہِ یِم زَن کینٛہہ تِم تہِ چھِ سانہِ کَشمیٖرَس منٛز یِم زَن نہٕ مطلب حِجاب چھِ لاگان کینٛہہ مطلب ہُپٲرۍ چھِ کُمفو ماسٹر تہِ آسان کُمفو کَران مگر تُہۍ وٕچھِو أمۍ سٕنٛز مِثال اَکھ کہِ أمۍ کِتھ پٲٹھۍ چھُ پَنُن جِسم کِتھ پٲٹھۍ چھِ أمۍ بنٛد تھوٚمُت کِتھ کیٛاہ مطلب أمۍ چھُ فُل حِجاب لوگمُت تَمہِ پَتہٕ چھِ پَنٕنۍ کُمفو مطلب یۄس أمۍ سٕنٛز کَلا چھِ یہِ چھِ ہاوان دوستو تُہٕنٛز کیٛاہ راے چھِ اَتھ منٛز تُہۍ ؤنِو مےٚ کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز بیٚیہِ اگر چَنلہِ پٮ۪ٹھ آیہِ مہربٲنی کٔرِتھ چَنل کٔرِو سَبسکرٛایب دوستو أزکِس ویٖڈیوَس منٛز گوٚو یُتُے مِلو کُنہِ نٮ۪کٕسٹ ویٖڈیوَس منٛز توٚتام خٲطرٕ تُہۍ تہِ خۄدایَس حوال بہٕ تہِ خۄدایَس حوالہٕ